الحمد لله الحمد لله رب العالمين وكفى والصلاة والسلام على رسوله الأنبياء والمرسلين والحمد لله رب العالمين آمين أما بعد عن جابر بن ثمرة رضي الله تعالى عنه قال كان رسول الله صلى الله عليه وسلم يأمر بصيام يوم عاشوراء ويحثنا عليه ويتعاقب حدنا عنده فلما فرز رمضان لم يأمرنا ولم ينهنا عنه ولم يتعاهدنا عنده رواه صحيح مسلم كتاب الصيام أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما رب زدنا علما رب زدنا علما رب يسر ولا تؤسر وتمن بالخير برادران اسلام السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تبارک و تعالی سکن لاکھ لاکھ حمد و ثنا و تمام تاریخ ذات مقدس اللہ تبارک و تعالی سکن یہ موجبی جمع گھنے توفیق عطا فرمو یت سنس پروگرامس اندر یت مزن پتم ایامو پیٹھ اس پتم دروسو پیٹھ اس سلسلۃ رمضان کی صورت حالس مزن فضائل چلان رسول اللہ صلی اللہ علیہ وسلم حادث و مطابق ازیک درس اس چلان پتم ایامو پیٹن سوس چلان اس نفلی روزن متعلق اور نفلی روزن مزن واتے اس آز ون یوم عاشور روز روز در روزن اس دا محرم یوم عاشور یت اس ونان ات بارس مزن رسول اللہ صلی اللہ علیہ وسلم اسی واریہ فضیلت بیان فرمائی مت یوم عاشورس متعلق یت دا محرم ونان ات بارس مجھ بلکہ رسول اللہ صلی اللہ علیہ وسلم فرماوان کہ اگر افضل ترین روز یم اس رمضان بعد تم اسان ات محرم کس رتس امیک پس منظر کیا اس تم زان ضرورت اس بعض اوقات اس غلط فہمی ام فضیلت کہ شاید اس یوم عاشور روز استوان شاید حضرت امام حسین رضی اللہ تعالی عنہ سند شہادت بنیاد پہ روزان نہ بلکہ سو دلیل چھ یہ اس شہادت گمت حضرت امام حسین رضی اللہ تعالی عنہ سو گمت رسول اللہ صلی اللہ علیہ وسلم ہند گزرن بعد یہ دنیا مثال کرن بعد قریب 15 وری پتہ اس واقعہ اس دا محرم پیش آیا اکھٹ ہجری اندر یت من زن سیدنا حسین رضی اللہ تعالی عنہ شہید آئے کر مگر اس دہ محرم یوم عاشور روز تھا مستحب پسندیدہ رسول صلی اللہ علیہ وسلم سہ تم وقت پہ یم سات رسول اللہ صلی اللہ علیہ وسلم مدینۃ المنورس من اور مدینۃ المنورس من یتھے رسول اللہ صلی اللہ علیہ وسلم وچ تم یہود تم دہ محرمس پہ روز در روزان تمو پور ات بارس من دریافت تم یہود دہ محرم روز در روزان ات کیا وجہ روایت چھ حدیث مبارکس کران سیدنا ابن عباس رضی اللہ تعالی عنہ رسول صلی اللہ علیہ وسلم مدینہ تو منورس مز اس یہود وشتمو روز در روزان دہ محرم اور تمو کر دریافت ات کیا وجہ اور جواب اس مز مضبوط تمو کہ یم ہس چھ اللہ تبارک و تعالی اس کو شکر کران یا صورت حال اس مز کہ اس حضرت موسی علیہ الصلوۃ والسلام اس تمن میلیو تم ساتن فرعونس پٹھ غلب اور سو گیو اللہ تبارک و تعالی سن طرف گر کاب اور نجات میلیو بنی اسرائیل قومس اور تات صورت حال اس مچ ذات مقدس اللہ تبارک و تعالی اس کو شکر کران اور تد بنیاد اس پٹھ شین روز در روزا رسول اللہ صلی اللہ علیہ وسلم فرماوان کہ یم یہود چھ تہند کھت زیادہ حقدار چھ اس کہ اس چھ زیادہ محبت کران اس چھ زیادہ قربت تھوان اس چھ زیادہ پہن قریب حضرت موسیٰ علیہ الصلوۃ والسلام کیاز کہ اس چھ یقین تھوان تات پٹھن کی تم اس یقین اللہ تبارک و تعالی سن طرف پیغمبر اللہ تعالی سن طرف آمد رسول سوزن یمو کر تحریفات وغیرہ تم باوجود یم عزت دیوان حضرت موسیٰ علیہ الصلوۃ والسلام
أس مگر تمہ كھت زیادہ قربت حاصل كرت اور زیادہ قریب تمن تمہ موجوب كرو أس تہ عزت اور أس تہ روزو شكران كس صورت حالس مز امہ دہ روزدار تو تمہ بروٹ كن اس مگر بات یون لبن كہ رسول اللہ صلی اللہ علیہ وسلم ون كہ مشابہت چھ اس كرن یہودین ست تہ صورت حالس مز درو أس نئی وری پہ اخ دہ ایكسٹرا یعنی كہ نو ذی الحجہ روایت نو نو محرم تو دہ محرم روزو اس روزدار تاکہ اس کرو مشابہت کہ دہ عاشورا روزو اس امہ موجوب کہ اس کرو شکر اللہ تبارک و تعالیٰ کن حضرت موسیٰ علیہ الصلوۃ والسلام تو بنی اسرائیل ملے فرعون کہ قوم نش نجات مگر نو ذی الحجہ تو روزو اس تاکہ اس کرو مشابہت یہود قوم ست کی مگر رسول اللہ صلی اللہ علیہ وسلم اس پہ نئی وری کی البتہ حکم تمو امہ اعتبار دیتمت اس پزی تک حکمس تعمیل کریں اور اس پزی تکمیل کریں اور اس پزی تمہ اعتبار روزہ تھو یل تن یوم عاشور کت چلان کہ یوم عاشور ام دہ روزدر اور روزن کچا فضیلت سٹاٹ سے کرو حدیث مبارک اخت کن پیش یت روایت کرنا حضرت جابر بن سمرہ رضی اللہ تعالی عنہ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم یوم عاشور پہ روزدر روزن حکم اس کو حکم اس کران جناب نظر گو اتم سر فکر یہ رسول صلی اللہ علیہ وسلم حکم کرن امچ امپورٹنس کچھ زیادہ اور رسول صلی اللہ علیہ وسلم رغبت دانا پنہ نگرانی من امہ روز خطر یہ کوتہ خاص یہ روز فرما رسول اللہ صلی اللہ علیہ وسلم یم ساتن یہ حض فرض یہ روز رمضان من اس تم بعد اگر رسول صلی اللہ علیہ وسلم زیادہ اہمیت دن تم یہ روزس دن یہ ریتس دن یعنی کہ محرم کس ریتس روزدر روزن رسول صلی اللہ علیہ وسلم پسند کران یوم عاشورس پہ روزدر روزن خاص ات ریت سی مت کہ اللہ تبارک و تعالیٰ تہ اس ورن ریتن ہن خصوصیت خصلت بیان کران اور پسند کران اللہ تبارک و تعالیٰ صورت توبس اندر اللہ تبارک و تعالیٰ فرماوان کہ بے شک یم اللہ تبارک و تعالیٰ سند ریت یم اللہ تبارک و تعالیٰ نزدیک تر بہونی ریتن من ساری ریت ذات مقدس سند ریت ساری ریت احترام ریت ساری ریت اللہ تبارک و تعالیٰ سن فضیلت کی ریت مگر ثورن ریتن متعلق اللہ تبارک و تعالیٰ سند رسول صلی اللہ علیہ وسلم گزرم یم ثور ریت خاص یم پور ورس من آسان تس مز ذی قعدہ اخرت ذی الحجہ محرم تو رجب ورس مزن ثور ریت ذات مقدس اللہ تبارک و تعالیٰ نش مقدس آمت قرار کرنا اور تر من یہ یوم عاشور یت بارس رسول صلی اللہ علیہ وسلم پسند کران یوم عاشور عاشورس من یوم عاشورا یہ دہم محرم ام پسند کر روز دہ روز مگر پور یہ ریت محرم ات من مکمل طریقہ کارس مز یہ پسند کران تم کن کن ساتن اس سنت رسول صلی اللہ علیہ وسلم ہند کہ ون کہ 13-14-15 ایام بیض یہ پسند اس کران رسول صلی اللہ علیہ وسلم یا ژندروار ہند دہ یا بریسوار ہند دہ پسند کران ذات مقدس اللہ تبارک و تعالیٰ سن رسول سو اس کرو کوشش اللہ تبارک و تعالیٰ کرو اس دعا کہ ذات مقدس اللہ تبارک و تعالیٰ دین اس تہ دہ بر توفیق اور اللہ تبارک و تعالیٰ دین اس تم فاقہ یہ دان ات مزن دین ذات مقدس اللہ تبارک و تعالیٰ اس اجر محض اللہ تبارک و تعالیٰ سند خوشنودی خطر کرو اس کوشش بوز تھو اور امید تہ تھو کہ اللہ تبارک و تعالیٰ دی اس ہند اجر ام بعد بی نوافلی روزن من اس بریسوار ہند بیوار ہند پیر تو جمعہ رات یس ونان نفلی روزن من یہ پسندیدہ رسول اللہ صلی اللہ علیہ وسلم ام دہ تہ روز تھوان اور پسند ام دہ روز کرن تھوان یت کن فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم حضرت ابو حریرہ رضی اللہ عنہ روایت کران فرماوان کہ قال رسول اللہ صلی اللہ علیہ وسلم تورز الاعمال یوم الاثنین وخمیس فاحب ان یعرض عملی وانا صائم جامعہ ترمذی ابواب الصوم اندر چھ حدیث مبارکہ سیدنا ابو ہریرہ رضی اللہ تعالی عنہ فرماوان روایت کران فرمو رسول اللہ صلی اللہ علیہ وسلم کہ ژندروار دہ جمعہ دہ سہ دہ
اَمہِ دۄہ چھُ لوٗکَن ہِنٛدۍ یِم اعمال چھِ یِم چھِ اللہ تبارک و تعالیٰ برونٛہہ کُن پیش گژھان، تہٕ بہٕ چھُس پَسنٛد کَران کہِ ییٚمہِ ساتَن میٛٲنۍ عملہٕ اللہ تبارک و تعالیٰ برونٛہہ کُن پیش گژھان تہٕ بہٕ گژھٕ آسُن تَمہِ دۄہ روزدار۔ سُہ اللہ تبارک و تعالیٰ سٕنٛدۍ یِم حدیث مُبارک قتل یُس جناب محمد رسول صلی اللہ علیہ وسلم فرماوان، اللہ تعالیٰ سُنٛد رسول، اَتھ منٛز چھِ اَسہِ دۄن چیٖزَن ہِنٛز علمی یَس حٲصِل گژھان، واریاہ مُقاد چھِ یِم منٛز نیران، البتہ کَم عقلہِ تہٕ کَم فہمہٕ مُطابِق چھِ أسۍ یہِ کَتھ سَمجھان۔ ابوٗ ہُریرہ چھِ رِوایت کَران کہِ رسول صلی اللہ علیہ وسلم رِزَس تعلیٖم ییٚمہِ چیٖزٕچ علمیت کٔر نہٕ عطا آسہِ، کیٛاہ ہیٚچھ کہِ ییٚمہِ ژٔنٛدٕروار تہٕ یُس برٛٮ۪سوار دور روزدار روزان چھُ، تَمہِ دۄہ چھُ اللہ تبارک و تعالیٰ یہِ پَسنٛد کَران کہِ میون بنٛدٕ چھُ روزدار، کیٛازِکہِ أمۍ سٕنٛز عملہٕ ییٚمہِ ساتہٕ پیش گژھان أمِس برونٛہہ کَنہِ، تہٕ بہٕ چھُس پَسنٛد کَران کہِ روزدار گژھٕ بہٕ آسُن تاکہِ اللہ تبارک و تعالیٰ مُقرب بنٛدٕ زیادٕ قریٖب کَر گژھٕ بہٕ، روزدار آسنہٕ کِس صوٗرت حالَس منٛز کَرِ مےٚ اللہ تبارک و تعالیٰ اِنعامات اور اللہ تبارک و تعالیٰ کَرِ میٛانٮ۪ن گۄنہَن مغفرت۔ تو یہِ چھِ أسۍ سَمجھان یِم حدیث مُبارک تعالیٰ اللہ تبارک و تعالیٰ سُہ رسول صلی اللہ علیہ وسلم کِتھ کٔنۍ چھِ اَسہِ پَسنٛد کَرناوناوان اور اَمہِ قٕسمٕچ ترغیٖب دِوان کہِ ژٔنٛدٕروار تہٕ برٛٮ۪سوار گژھِ روزدار روزُن، اور یِم چھِ فضیٖلتٕکۍ دۄہ زٕ پوٗرٕ ہفتَس منٛز اِنسانہِ خٲطرٕ آسان۔ اِنشاء اللہ تبارک و تعالیٰ بیٚیہِ تہِ چھُ برونٛٹھ کُنَتھ کینٛہہ نوافِلی روزنہٕ مُتعلِق بیٚیہِ تہِ کینٛہہ احادیٖث جِناب محمد رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدۍ، تِمَن پٮ۪ٹھ تہِ گژھِ اِنشاء اللہ تبارک و تعالیٰ باقٕیَن دوستَن پٮ۪ٹھ اِنشاء اللہ فتح۔ اللہ تبارک و تعالیٰ ہَس کُن کَرو دُعا کہِ اللہ تبارک و تعالیٰ دِیِن اَسہِ عمل کَرُن۔ السلام علیکُم۔